پیارے بچو، السلام علیکم۔ مِڈل سکوٗل بنگرگونٛڈ، کلاس تھٲڈ، سبجَکٹ چھِ کشمیٖری۔ لیسن چھِ اَسہِ اوترٕ پٔرمٕژ بدنٕچ صفٲیی، تَمہِ منٛز چھِ اَسہِ أڑۍ سوال کٔرمٕتۍ۔ آز چھِ اَسہِ یِم چھِ خٲلی جایہِ کَرٕنۍ۔ ڈیٹ 21/6/2021، ٹھیٖک چھا؟ خالی جگہ بھریے، خالی جگہ بھریے۔ اسلم چھُ برٛش سۭتۍ ڈیش ڈیش صاف کران۔ یورٕ چھِ دِتھ کھۄر، اَتھٕ تہٕ دَنٛد۔ اَتھ لَگہِ، اسلم چھُ بُرشہٕ سۭتۍ دَنٛد صاف کران۔ اسلم چھُ پرٛٮ۪تھ ہفتہٕ نَم کاسان۔ اسلم چھُ کُنہِ کُنہِ دۄہ مسواک تہِ کران۔ اسلم چھُ سُلی نیٚنٛدرِ وۄتھان۔ ٹھیٖک چھا؟ پَتہٕ چھُ پٔرِو تہٕ لیکھِو۔ یہِ چھُ پَتہٕ اَسہِ پَرُن، بیٚیہِ چھُ لیکھُن کاپی پٮ۪ٹھ صاف صاف۔ بدن گژھِ تھاوُن صاف۔ بدن گژھِ صاف تھاوُن۔ صُبحٲے گژھِ سُلی نیٚنٛدرِ وۄتھُن۔ دَنٛدٕ گژھن برٛش سۭتۍ صاف کَرٕنۍ۔ اَتھٕ بُتھ گژھِ چھَلُن۔ دۄہَے گژھِ سرٛان کَرُن۔ مَستَس گژھِ تیٖل مَتھُن۔ پرٛٮ۪تھ ہفتہٕ گژھن نَم کاسٕنۍ۔ ٹھیٖک چھا؟ پَتہٕ چھِ اَسہِ سوال نمبر 6۔ مِثال وٕچھِتھ بَنٲیِو نٔوۍ لفظ۔ وار کار، زر پار، ژار ژار، وار وار۔ باقی شُکریہ۔